بہٕ بیوٗٹھ دٲنَس نِش ییٚلہِ تہٕ ؤژھ واریاہ تۭر، روٗد تہِ لوٚگُن نیٚبرٕ۔ یہِ لوٚگ پانَے چاے بَناونہِ، بہٕ تہِ بیٚہمہٕ دٲنَس نِش۔ یہِ کیٛاہ کَرٕ؟ Hi guys, hi guys, hello, کیسے ہو آپ سبھی؟ او، یہِ چھِنہٕ مانٲنی۔ ییٚتہِ چھُ چھوٹا بنگس، پَتہٕ چھِ کیٛاہ تام بڑا بنگس۔ یور گژھِ یُن، ییٚتِچ بِریانی گژھِ کھیٚنۍ۔ بِریانی گژھِ کھیٚنۍ۔ ییٚتِچ بِریانی گژھِ کھیٚنۍ۔ یور چھا بَلو، یور چھا بنگس تہِ۔ یِم لٔگۍ دوستو نار زالنہِ۔ نار چھِ زالُن۔ نہ، سُہ کیٛاہ گوٚو مطلب؟ چوٗل، ہا، یہِ چوٗل۔ تُہۍ زانان، تُہۍ کَتھ بٔزِو؟ رَٹ، ہے، رَٹ۔ بجے وٕنکیٚن 7، 7، 7۔ فون کَڑ نٮ۪بر۔ 7 بجے۔ 7۔ ہے گایز، السلام علیکم، welcome back to my channel. اُمید چھِ سٲری دوست آسن ٹھیٖک۔ دوستو، آز چھِ اَسہِ گژھُن بنگس، اَسہِ سۭتۍ چھِ جکاس پرینک۔ جکاس پرینک چھِنہٕ تٔمِس ناو کینٛہہ، تٔمِس چھُ ناو عاقب، تہٕ کھسو أسۍ گاڑِ منٛز، سُہ چھِ کیٛاہ گاڑِ منٛزٕے۔ تو دوستو، أسۍ کھٔتۍ گاڑِ، اَسہِ سۭتۍ چھُ وٕنکیٚنَس جکاس پرینک۔ جکاس پرینک چھُنہٕ أمِس ناو کینٛہہ، چیلنج چھُس ناو جکاس پرینک۔ تو عاقب صٲب، کوٚت چھِ اَسہِ گژھُن آز؟ بنگس۔ بنگس۔ ییٚتہِ پٮ۪ٹھ کوٗتاہ ٹایم لگہِ اَسہِ بنگس تام؟ اوٚڑ گھنٹہٕ تام۔ اوٚڑ نہٕ کینٛہہ، تقریٖباً گھنٹہٕ تام۔ نہ، اوٚڑ گھنٹہٕ۔ اوٚڑ گھنٹہٕ۔ تو ویڈیو کٔرۍزِ اینڈس تام واچ، ویڈیوس منٛز چھُ زبردست مزٕ یِنہٕ وول۔ یہِ چھُ اَسہِ سۭتۍ اکھ نفر یِنہٕ وول، تٔمِس کیٛاہ چھُ ناو؟ ممتاز۔ ممتاز۔ سُہ چھُ اَسہِ سۭتۍ یِنہٕ وول، مگر مےٚ چھُنہٕ تٔمۍ سُنٛد ناو تہِ پتہ کینٛہہ۔ وٕچھو اَسہِ آز کرو اَسہِ پوٗرٕ بنگس ایکسپلور۔ مزٕ چھُ واریاہ ویڈیوس منٛز یِنہٕ وول، تہٕ ویڈیو کٔرۍزِ اینڈس تام واچ۔ تو let's start the video. Later that same evening. یپٲرۍ، یپٲرۍ۔ یہِ چھُ یَلہٕ۔ کر سلام۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم۔ گۄڈٕنیتھ اوس یہِ اَسہِ کَرٕنۍ ژےٚ سلام، ژٕ کر آیکھ؟ گۄڈٕنیتھ گٔے آڈینس یار ضروٗری۔ آ، ژٕ کَتہِ اوسُکھ ٲدۍ پٮ۪ٹھ؟ أسۍ ٲسۍ یار گھنٹہٕ گوٚو ییٚتہِ پرٛاران۔ مےٚ تاپھ سۭتۍ آو ووٚتھ کَلہٕ یار، ییٚمہِ دۄہ بہٕ چھُس گڑا بَٹہٕ ژٕ ہا چھُکھ کرٛہُن سیاہ ہیوٗ گوٚمُت یار۔ اَدٕ کیٛاہ، تاوَن۔ کیُتھ کاژٕ لٔڑکہٕ اوس یہِ سۭتۍ۔ اَصٕل اوس۔ یہِ کیٛاہ اوس؟ کاژٕ لٔڑکہٕ کوٚرُن ضایع یار۔ یہِ کیٛاہ اوسُکھ وَنان کیٛاہ تام، بہٕ کھسہٕ میٹاڈارَس، اَتہِ دِیِو أمِس کِراے۔ سُہ ما ترٛایہِ ہے یارٕ، سُہ کَڑِ ہے پَلو مےٚ تٔتی۔ آ، کھس، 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 لیٹ گوٚو، لیٹ گوٚو۔ تو دوستو، واریاہ مزٕ چھِ برونٛہہ کُن یِنہٕ وول۔ أسۍ کَرو آز بنگس ویلی پوٗرٕ ایکسپلور۔ چھِ ممتاز صٲب، ممتاز صٲب، کیٛاہ چھُکھ ژٕ وَنان یار بیٚیہِ؟ او، بنگس ویلی چھِ اکھ خوٗبصوٗرت جاے۔ یہِ چھِ کَلہٕ نفر، یہِ اَسنایہِ اَسہِ، یہِ کَڑِ اَسہِ یار وَتہِ پھٔلۍ اَسناے اَسناے۔ تو دوستو، وٕنکیٚنَس وٲتۍ أسۍ پیٹرول پمپس نِش، اَسہِ چھِ ترٛاوُن تیٖل۔ کۭتِس ترٛوو یارا تیٖل؟ 700 رۄپیہِ۔ 700 رۄپیہِ۔ 700 رۄپیہِ میٲنۍ۔ ژےٚ کوٗتاہ دیُتُتھ؟ میٲنۍ۔ مےٚ کوٗتاہ دیُت؟ کِہیٖنۍ۔ نہ، اصلی ترٛوو یہِ میٛانٮ۪ن پونٛسَن تیٖل سورُے، ییٚمۍ دیُت نہٕ کِہیٖنۍ۔ یہِ چھُ کنجوٗس واریاہ۔ ژٕ آوُکھ۔ Bangus valley filling station. تہٕ دوستو، اَسہِ رُکیٛاو وٕنکیٚنَس چوکی بل چھِ اَتھ وَنان۔ آ، اَسہِ چھِ سٹینڈ یہِ تھاوٕنۍ بدلٲوِتھ، کیٛازِ کہِ پنچر ہیٚکہِ گٔژھِتھ۔ پَتہٕ چھِ یِوان پیدل یارٕ، یا تُہۍ ژٕے ژوٚل کھایہِ پَتہٕ نَکھَس۔ سیفٹی چھِ ضروٗری۔ عاقب بھائی گوٚو ییٚکیٛاہ ٹٲر رٮ۪تھ۔ Much later. السلام علیکم۔ وعلیکم السلام۔ تو بھائی، کیسے ہو؟ بس شکر اللہ کا سر، آپ ٹھیک ہو؟ ہاں ٹھیک۔ کیا کیا ملتا ہے یہاں پہ؟ یہاں پہ سر آپ کو سب کچھ ملے گا، جیسے اسٹارٹ کریں انڈین سے تو بریانی وغیرہ ہے، فرائیڈ رائس ہے، اور چائنیز میں موموز وغیرہ ہے، یا چلی چکن ہے، لیمن چکن ہے، کڑھائی چکن، بٹر چکن وغیرہ، تو سب ملے گا۔ سب کچھ۔ چکن کانتی ہے، کباب کانتی وغیرہ ہے، رشتہ وشتہ ہے۔ یہاں پہ مطلب یہ جو خواجہ دربار ہے، یہ مین مارکیٹ چوکی بل میں ہے۔ اور اگر کوئی بنگس وغیرہ جائے، اس کو پیکنگ لینی ہو یا یہاں پہ بھی کھا سکتا ہے، تو وہ سب اویلیبل ہے یہاں پہ۔ مین مارکیٹ چوکی بل۔ یور گژھِ یُن، ییٚتِچ بِریانی گژھِ کھیٚنۍ۔ بِریانی گژھِ کھیٚنۍ۔ ییٚتِچ بِریانی گژھِ کھیٚنۍ۔ یور چھا بَلو، یور چھا بنگس تہِ، یور گژھِ یُن، بِریانی گژھِ کھیٚنۍ۔ ییٚتِچ بِریانی گژھِ کھیٚنۍ۔ تو دوستو، أسۍ وٲتۍ وٕنکیٚنَس خوٗنی نال۔ تو ممتاز تہٕ راسِک، یہِ چھُ خوٗنی نال۔ أسۍ وٲتۍ خوٗنی نال، ہاو یِمن۔ تُہۍ وٕچھِو دوستو، یہِ کوٗتاہ سوٚن چھُ۔ ژٕ ہاو خوٗنی نال پتہٕ گۄڈٕنیتھ ہاو مےٚ۔ او۔ ہے، یہِ گۄڈٕنیتھ ہاو مےٚ۔ یِمن روٗز مےٚ اکھ کتھ وننَے، ییٚتہِ چھُ پیٚوان پتھر بِہُن۔ پتھر کیٛازِ چھُ پیٚوان بِہُن؟ ییٚتہِ چھِ یہِ گرم جاے۔ گرم جاے، بیٚہہ پتھر، ہے۔ مطلب پتھر، کیٛاہ پتھر؟ کیٛاہ پتھر؟ پتھر، پتھر۔ مطلب وجہ؟ وجہ، یہِ چھِ گرم جاے، ییٚتہِ چھُ پیٚوان پتھر بِہُن۔ گرم جاے مطلب؟ مطلب ییٚتہِ چھِ یِوان توٚت چیٖز، گاش توٚت۔ ییٚتہِ چیٖز مطلب وُڑۍ وُڑۍ وۄتھان پتہٕ۔ ژےٚ یی نہٕ رژھ نِندرٕے۔ مےٚ چھُ بوٗزمُت ییٚتہِ چھِ پٔری یِوان، پٔری۔ آ، پٔری۔ باغس جل، گاش جل پٔری یعنی۔ نہ، مےٚ چھُ بوٗزمُت ییٚتہِ چھُ پیٚوان، مےٚ چھُ بوٗزمُت یہِ پرٛانہِ ہِسٹری منٛز۔ آ۔ ییٚتہِ یُس یور یی، تٔمِس چھُ پیٚوان مہنگی چیٖز پیٚوان گِروی تھاوٕنۍ، ہا؟ گِروی، ہا۔ بوٗزا؟ دوستو، ممتاز صٲب تھایہِ پنُن کیمرہ ییٚتہِ، مہنگی چیٖز۔ مہنگی چیٖز کیمرہ تھاوو ییٚتہِ۔ نٮ۪بر کُس چھا لایِو؟ ییٚتہِ تُلہِ نہٕ کانٛہہ چیٖز۔ اچھا، ییٚتہِ۔ گوٚو پَکان۔ 2 گھنٹہٕ۔ 2 گھنٹہٕ گٔے اَسہِ۔ وۄنۍ لَگَن 5 گھنٹہٕ بیٚیہِ۔ مطلب، تہِ کیٛاہ گوٚو 5 گھنٹہٕ؟ روڈ چھُنہ خراب؟ ہُہ کَتہِ چھُ، ہُہ گرٛیڈ کَتہِ چھُ؟ بندر نے راستہ کاٹ لیا۔ ایسا بہٕ تہِ، اے بِلیا۔ او، یوکُن وٕچھ۔ بِلیا۔ اے بِلیا۔ اے، یوٗرۍ لا۔ بنگس ہا گژھو یار، وَلا۔ بنگس ہا گژھو، بنگس۔ یکھا؟ ہاں؟ ہو گِلا، ہو گِلا، یکھا؟ رُکا، رُکا، ما چھِ وَنان اَسہِ۔ بنگس یِیِو اَسہِ سۭتۍ۔ کیٛاہ؟ کیٛاہ چھُکھ ژٕ وَنان اَتھ بارَس منٛز؟ ییٚتہِ چھُ آف روڈ، فُل آف روڈ، یَپٲرۍ ژٕ وٕچھ روڈ کیٛاہ چھُ یار۔ روڈ چھُ زبردست۔ یہِ چھِ میٛٲنۍ ہٮ۪کَتھ، بہٕ چھُسے وۄنۍ گٲڑۍ پَکناوان۔ ہاں۔ بیٛاکھ ڈرایور آسہِ، سُہ ترٛاوِ ییٚتی گٲڑۍ۔ سُہ ترٛاوِ ییٚتی گٲڑۍ۔ ژٕ چھُکھ ہیوی ڈرایور۔ 5 hours later. ہو، رُک اَتی۔ ژےٚ کوٗتاہ ٹایم ووٚنُتھ ٲدۍ لَگہِ؟ اوٚڑ گھنٹہٕ۔ وٕنکیٚنَس کوٗتاہ ٹایم گوٚو؟ ٹایم، بجے کٔژ؟ اَسہِ ہا لَگہِ، بہٕ وَنَے ژےٚ، اَسہِ لَگہِ۔ بجے کٔژ؟ بجے۔ رَٹ، ہے، رَٹ۔ بجے وٕنکیٚنَس 7، 7، 7۔ فون کَڑ نٮ۪بر۔ 7 بجے۔ 7۔ ژےٚ ووٚنُتھ ٲدۍ لَگہِ اوٚڑ گھنٹہٕ وٕنکیٚنَس، مطلب، یہِ یوٗتاہ 10 ٹایم۔ گھنٹہٕ گٔے اَسہِ پَکان یار، وٕنہِ چھِنہٕ أسۍ واتٲنی، وٕنہِ وٲتۍ أسۍ بۄنَے۔ تۄہہِ اوسوٕ، وٕنہِ چھِ أسۍ ییٚتی، تۄہہِ اوسوٕ، ییٚتہِ چھِ روڈ یار، گاڑِ وٕنہِ چھِ أسۍ ییٚتی۔ تۄہہِ کیٛاہ دوٚپمو مےٚ گۄڈٕ؟ تۄہہِ دوٚپوٕ اَسہِ گژھُن بنگس۔ آ۔ أسۍ کوٚت وٲتۍ وٕنکیٚنَس؟ کیٛاہ کوٚت وٲتۍ؟ مےٚ چھا پَے؟ وٕنہِ چھَنہٕ ییٚتہِ أسۍ چھِ وۄنۍ بنگس تہِ واتنَے، یہِ چھا بنگس تہِ چھِ وۄنۍ واتنَے۔ گٲڑۍ تہِ پیٚیہِ ییٚتی تھاوٕنۍ، ییٚتہِ پٮ۪ٹھ چھُ وۄنۍ پیدل پَکُن۔ آ، ژٕ وٕچھ، ژٕ وٕچھ، ژٕ یوکُن وٕچھ، ژٕ وٕچھ بیٚیہِ کیٛاہ چھِ وَنان، بنگس تہِ چھِ وۄنۍ بنگس چھِ۔ مےٚ چھُ پیدل کھسُن، گٲڑۍ چھِ روزان یَتٕے تام، گٲڑۍ تھٲو اَسہِ یَتھ سایڈَس۔ یہِ گوٚو مُمتاز، یہِ گوٚو راسِک، حالات سارنٕے ہٕنٛز خراب گاڑِ منٛزٕے۔ وۄنۍ چھَنہٕ پَے کِہیٖنۍ اَسہِ کیٛاہ گژھِ ہیوٚر تام۔ تو دوستو، ییٚتہِ چھِ کم تام سکوٗل وٲلۍ چھِ بانڈی پورہ پٮ۪ٹھ، یِم چھِ آمٕتۍ یور۔ ماشٹر چھِ سٲری پَتھ، البتہ یہِ چھِ واریاہ ووکھٕ جاے۔ یِمن پیٚیہِ، یِہِنٛدٮ۪ن ماشٹرن پیٚیہِ یِمن پٮ۪ٹھ نظر تھاوٕنۍ۔ مطلب، یہِ چھِ جاے واریاہ ووکھٕ۔ Later. تو دوستو، أسۍ آیے بنگس۔ ممتاز صٲبا، تُہۍ وٕچھِو دوستو، یپٲرۍ کیٛاہ چھِ، یہِ روڈ چھِ خراب، ییٚتہِ چھِ پٮ۪وان کھسُن۔ وٕنہِ چھِ وَنان کیٛاہ تام، ییٚتہِ چھِ چھوٹا بنگس، پَتہٕ چھِ کیٛاہ تام بڑا بنگس۔ او ہٮ۪کتھا روٗزِتھ، تُہۍ وٕچھِو اَتھَن کیٛاہ گوٚو مےٚ، اَتھٕ وَتھ گٔے خراب۔ کیٛاہ چھِو تُہۍ وَنان اَتھ مُتعلِق؟ بہٕ گوس ختم، بس۔ او کھسہٕ کانٛہہ یار۔ تۄہہِ نہٕ پانہٕ تہِ زٕہٕنۍ۔ یہِ گٔے، اَسہِ گٔے یہِ ڈُل، وٕچھِو حظ، میٚژ کَپٲرۍ گٔے نیٖرِتھ، یہِ گٔے اَسہِ ڈُل یہِ نیٚمہِ پٮ۪ٹھ۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، یِم چھِ وَنان یِہوٚے گوٚو بنگس۔ اَتہِ چھِ منٛزَے وَنان یہِ گوٚو چھوٹا بنگس، پَتہٕ چھِ کیٛاہ تام بنگس، بوٚڑ بنگس ہیٚرِ۔ واریاہ ووکھٕ چھِ بنگس یُن۔ ہٮ۪کتھا روٗزُن غلط، ژےٚ روٗزیا ہٮ۪کتھ؟ بہٕ گوس ختم۔ وٕچھ یار پَلو ییٚتہِ۔ مےٚ چھِ اَکُے کَتھ، بہٕ گوس ختم۔ مےٚ وٕچھ پَلو، بوٗٹھ، یہِ سورُے خراب۔ محنت برباد، پیسہ بھی برباد۔ تو دوستو، فائنلی وٲتۍ أسۍ بنگس، یَتَتھ سٹارٹ پوائنٹ چھُ، اَتَتھ وٲتۍ أسۍ۔ اتنی ممتاز خوشی، اتنی خوشی، رہا نہیں جاتا۔ رہا نہیں جاتا۔ یہِ چھِ کران شوٗٹ، وٕچھِو، یہِ چھُ اَسہِ شوٗٹَس پٮ۪ٹھ تھوٚمُت کیمرہ مین۔ Camera main. جی بولیے۔ اس کے بارے میں آپ کی کیا رائے ہے بنگس کے بارے میں؟ بہت ہی خوبصورت جگہ، عمدہ جگہ۔ اس ابھی ہم نے دیکھی ہی نہیں، ابھی ہم یہاں ہی ہیں، ہم نے کہاں دیکھا بنگس؟ یہ دیکھنا، جس کی آنکھیں ہوئی وہ دیکھے۔ نسوا، ژٕ کیٛاہ چھُکھ وَنان یَتھ بارَس منٛز، یہِ مٲدان کیٛاہ چھُ، یہِ کَمہِ خٲطرٕ چھُ یہِ مٲدان؟ یہِ کَمہِ خٲطرٕ چھُ؟ چھِ کیٛاہ، اَتھ کیٛاہ مطلب چھُ یار؟ مےٚ چھَنہٕ ییٚتہِ دٮ۪ماغ فیل گژھان۔ مطلب، یوٗتاہ بوٚڑ مٲدان چھُکھ ترٛوومُت شیٖرِتھ، یہِ کٔمۍ ترٛوو؟ یہِ چھُ گورمٮ۪نٛٹَن اَسہِ خٲطرٕ سوٗنٛچِتھ تھوٚمُت، پَگاہ ییٚلہِ یِمَن ما ژھٕنَن گَرِ کٔڑِتھ ؤڑِتھ۔ آ، بِلکُل۔ 15 minutes later. تو دوستو، ییٚتہِ سَمکھیٛاو سون فین اَکھ، یہِ چھُ سٲنۍ ویٖڈیو وٕچھان، أسۍ پرٛژھو أمِس، یہِ کیٛاہ چھُ وَنان اَتھ بارَس منٛز۔ کیٛاہ چھُکھ ژٕ اَتھ بارَس منٛز وَنان؟ سٲنۍ ویٖڈیو چھِ ژےٚ پَسنٛد یِوان کِنہٕ نہ؟ مےٚ چھِ تُہٕنٛدۍ ویٖڈیو سٲری پَسنٛد یِوان تہٕ بہٕ چھُس پنٕنٮ۪ن ساروِیَن یِمَن فرٛٮ۪نٛڈَن اپیٖل کران کہِ تِم کَرَن یَتھ سانہِ چَنلہِ، یعنی کہِ تُہٕنٛدِ چَنلہِ سَبسکرایب، بیٚیہِ اَتھ کیٛاہ وَنان؟ سپورٹ۔ سپورٹ۔ تہٕ دوستو، اگر تُہۍ یژھان چھِو بنگس یُن، ییٚتہِ چھِ یہِ گایڈ کران، یہِ کریو تۄہہِ گایڈ۔ بہٕ دِمو أمۍ سُنٛد کنٹیکٹ نمبر تہِ ڈسکرپشن باکسس منٛز، تُہۍ ہیٚکِو أمِس سۭتۍ کنٹیکٹ کٔرِتھ، یہِ کریو تۄہہِ گایڈ کپٲرۍ چھِ گژھُن، کیٛاہ، تُہۍ ہیٚیِو یِمن سورُے کینٛہہ۔ ہیلو بھائی، کیسے ہو؟ اٹھو، اٹھو، اٹھو۔ چلو، ہم سیر کے لیے نکلیں گے۔ تہٕ دوستو، عاقب بھائی چھِنہٕ ہٮ۪کان کھٔسِتھٕے۔ گۄڈٕنٮ۪تھ کَرِ عاقب بھائی چکر گُرِس پٮ۪ٹھ۔ أمِس اوس شوق، بہٕ کھسہٕ گُرِس۔ رُک، رُک، رُک۔ عاقب بھائی وَنان، بۄن گژھکھ؟ وَنان، بۄن گژھکھ یارا۔ اَمہِ پَتہٕ کھسہٕ بہٕ۔ تو دوستو، راشِک صٲب کھوٚت وٕنکیٚنَس گُرِس پٮ۪ٹھ۔ بِلکُل صحیح۔ یہِ چھُ گُر، راشِک صٲب چھُ تیار پننہِ رایڈِ خٲطرٕ۔ وۄنۍ چھَنہٕ پَے کِہیٖنۍ دوستو، راشِک صٲب کیٛاہ کَرِ۔ وۄنۍ چھَنہٕ پَے کِہیٖنۍ۔ راشِک بھائی، بھائی۔ 2 hours later. راشِک بھائی، ژےٚ کیٛاہ باسے، مطلب، ژٕ کٔرٕتھ یَپٲرۍ سوٲرۍ، یَپٲرۍ پھیوٗرُکھ ژٕ سٲرسٕے؟ اَکی اَنٛد گژھان، اَکی اَنٛد۔ اَکی اَنٛد چھا گژھان؟ مگر مَزٕ کیٛاہ باسے ژےٚ؟ مَزٕ آو فِٹ، مگر یہِ گژھِ آسُن أمِس لاکَم واکَم ٹھیٖک۔ گُر کیٛاہ وَنان، گُر؟ گُر چھُ وَنان، بہٕ تھوٚکُس نہٕ کِہیٖنۍ، بَس مےٚ کھٔسِو بیٛاکھ۔ دوستو، یہِ گُر ووت، أمۍ کوٚر اَسہِ جواب، ووٚنُن، مےٚ دِیِو سپیکس لگاونہٕ، بہٕ تُلہٕ فوٹو، تَوَے اَسہِ لٲج أمِس سپیکس۔ وٕچھِو، یہِ چھِ چوبُر باسان، چوبُر چھا باسان؟ صحیح، برابر۔ لونڈا لونڈ باسان، ہاں؟ ہاے گایز کر، ہے، ہاے گایز، ہاے گایز، ہیلو، کیسے ہو آپ سبھی؟ او، یہِ چھِنہٕ مانٲنی۔ أمِس ہٮ۪کو مغزن۔ Moments later. تہٕ دوستو، اَسہِ لٔج واریاہ بۄچھِ تہٕ اَسہِ آے یِمن نِش، یِمن ووٚن اَسہِ یَپٲرۍ دِیِو چاے۔ فی الحال چھِ یِم وۄنۍ ڈِسکسٕے کران، لَگہِ پتہ دِنا کِنہٕ نہ۔ یِم لٔگۍ دوستو نار زالنہِ۔ نار چھِ حظ زالُن؟ نار۔ تُہۍ چھِو حظ گیس ویس چلاوان ییٚتہِ کِنہٕ نارٕے زالان؟ دامبُر زالان۔ دامبُر زالان، دامبُر۔ دامبُر زالان۔ سُہ کیٛاہ گوٚو مطلب؟ چوٗلہٕ۔ یِم چھِ ییٚتہِ روزان فِٹ جاے، واللہ ییٚتہِ چھِ زبردست سکوٗن یِوان۔ یَپٲرۍ چھِ یِم روزان۔ تہٕ دوستو، أسۍ آیے یور، أژۍ اندر، وٕچھِو یِم کِتھ پٲٹھۍ چھِ روزان ییٚتہِ فِٹ سکوٗن، واللہ۔ یِمو زولُکھ نار تہِ، یِمو ووٚن أسۍ بَناوو تۄہہِ خٲطرٕ چاے۔ یِمو کٔرٕکھ واریاہ خدمت، اَتہِ چھِ گژھان یہِ صاف ظٲہِر، یعنی اِنسٲنیت چھِ وٕنہِ زِندَے۔ تہٕ دوستو، بیوٗٹھ دٲنَس نِش ییٚتہِ، ؤژھ واریاہ تۭر، روٗد تہِ لوٚگ نیٚبرٕ، یہِ لوٚگ پانَے چاے بَناونہِ، بہٕ تہِ بیٚہمہٕ دٲنَس نِش، یہِ کیٛاہ تۭر لٔج۔ مَزٕ کیٛاہ مگر چھُنہ تۭر یارٕ، ییٚتہِ ؤژھ زبردست تۭر، اَسہِ ٲس اِنَر أنۍمٕژ لٲگِتھ، مگر ییٚتہِ ؤژھ تۭر، بہٕ بیٖٹھِس دٲنَس نِش، چایہِ چھِنہٕ وٕنہِ گرٛٮ۪کھَے کھَسان۔ وَن اَتھ منٛز چھِ تہٕ دوستو، اَسہِ أنِکھ لٔسی، وٕنکیٚنَس لوٚگ، یِم لٔگۍ لٔسی چیٚنۍ۔ بہٕ تہِ وٕچھِ اَتھ لَذت کیُتھ مَزٕ یی اَتھ لٔسی، چھِ اَتھ وَنان لٔسی۔ A few moments later. تو فائنلی دوستو، اَسہِ وٲژ وٕنکیٚنَس چاے، بیٚیہِ چھِ ژوٚٹ تہِ۔ کون سی روٹی ہے سر؟ کَنکہٕ ژوٚٹ۔ کَنکہٕ ژوٚٹ چھِ یہِ، کَنکہٕ ژوٚٹ۔ یہِ چھا لِپٹن چاے کِنہٕ نُن چاے؟ نُن چاے۔ نُن چاے۔ تو مَزٕ یی زبردست۔ وٕچھو أسۍ اَتھ کیُتھ ٹیسٹ چھُ۔ زبردست مَزٕ واللہ۔ بہٕ یِمہٕ نہٕ بنگس کینٛہہ۔ تہٕ دوستو، اَسہِ اوٚن وٕنکیٚنَس ٹیڑھا میڑھا، ترٛےٚ ہٮ۪مو أسۍ، پونٛسہٕ تہِ گٔے ختم۔ 10 رۄپیہِ چھِ ٹیڑھا میڑھا گٔے، یِم چھِ پانٛژَن ہِنٛدۍ، مگر ییٚتہِ چھِ یِوان 10 رۄپیہِ کٕننہٕ۔ دِژ تٔمِس أمِس 30 رۄپیہِ۔ رٔٹِو۔ گلوان ویلی یا گلوان ویلی۔ ختم ہا ختم۔ تہٕ دوستو، وٕنکیٚنَس آو ٹایم 4:30 بجے، ییٚتہِ درٛاے أسۍ واپس، ییٚتہِ کوٚر اَسہِ ایٚکٕسپلور، کیٛاہ ایٚکٕسپلور یار، ییٚتہِ لوٚگُن روٗد یار۔ بیٚیہِ چھِ ییٚتہِ وَنان، وۄنۍ چھِ کیٛاہ تام بڑا بنگس، یہِ چھِ ہیٚرِ، یہِ چھِ کیٛاہ تام چھوٹا بنگس وۄنۍ۔ ییٚتہِ لوگُن روٗد، یورٕ چھِ تاپھ تہِ یار، کیٛاہ کَرو، روٗد تہِ چھِ، تاپھ تہِ چھِ۔ اَسہِ چھِ اُمید تۄہہِ آسیو یہِ ویٖڈیو پَسنٛد آسیو آمُت۔ ویٖڈیو اگر پَسنٛد آسیو آمُت، ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو نِمسٕے چَنَل تہِ سَبسکرایب، تَتھ چھُ ناو جکاس پرینک۔ مےٚ چھِ اُمید تُہۍ کٔرِو سُہ سَبسکرایب۔ وۄنۍ دِیِو اَسہِ اِجازت، خدا حافظ۔ سپورٹ کٔرۍزیو۔